اس آسان باسان آج بیاکھ اکھ یتھ سماجس اندر بیاکھ اکھ تاونا پود گومت ون چھ لوگ بیاری رچھان چھناز ون وچھو تھی ون چھ لوگ بیاری رچھان انہرش کور چھ آسان سینس سۭتۍ یِوان بیارین تھِ یعنی ونان چھُ کانٛہہ دپان یہِ چھُنہ سنت یہ کُس سنت کتنس رچھی بیور حضرت رسول اکرم وما ارسلناک الا رحمتا للعالمین تم چھ آمت رحمت بنائن سوزنے نہ کہ انسان یوت خاطر جانورن پہ مجھے واریاہ لٹہ ونمت مجھے واریاہ لٹہ تقریر اندر ونمت کت کن اس جانورن پہ تہ رحمتک امی برکتک یا عظمتک ون بہ امیک مظاہر کران حضرت رسول اکرم صلی اللہ علیہ وسلم اس وچھان ابو ہریرہ صاحبس